طاہر الدین علیہ السلام، محلن منٛز چھِ بیمار، گرن منٛز چھِ بیمار، زن مرد، صغیر و کبیر، یِمو تہِ بیمارو التماس چھُ کوٚرمُت، تبرکہ التماسُک وسیلہٕ چھُ سید سراجدین امام زین العابدین علیہ السلام۔ خدایا، تِمن بیمارن بخش شفا۔ تِمن بیمارن بخش شفا۔ پرٛٮ۪تھ پترٕ مدرسہ پترٕ سایہِ موٗجوٗب۔ یِمن اولاد صالح کر عطا۔ مدِ نظر چھِ دوست عزیز، اولاد صالح کر عطا۔ کورِ والٮ۪ن کر کورِ سروار۔ حاجت مندن حاجات تھاو روا۔ صاحب نظرن کر نظر قبول۔ سومن پرن ودن رِوُن کر قبول۔ ظلم ظالم دفع۔ حق عادل کر عطا۔ سون امام کر سانہِ حد ظہور۔ تِہنٛدِ دیدار کر سانہِ چشم پرنور۔ بشان محمد و آل محمد و آل محمد سلام۔ یوٚدوَے ترٛاوِ۔ سارے وصفن میلہِ قبوٗل۔ سپنم آستانس مےٚ روٗد سامان، سایے سیما۔ بیٛاکھ صلوات۔ یاوٕ کنہِ اَمہِ سنٛگلاخ سپُد کٲمِل جُدایا اَکہِ فرسنٛگ رفیق فِکرن جُدا۔ چھُ فرہاد فِکرس، چھُ فرہاد۔ چھُ فرہاد فِکرس، چھُ فرہاد۔ عجز بر سر پیشے اکیل۔ کرٕ کیٛاہ بیان؟ حضرت زہرا کے جمال فقیر کاو یگان کلام کاری کیٛاہ جناب زہرا کٔرِو زیارت قبول۔ حضرت زہرا کٔرِو پرُن قبول۔ ذاکر صٲب چھُ بیٚیہِ تہِ۔ بس، مۄختصر کتھ کرنہٕ سۭتۍ کرو تُہنٛدِس خدمتس منٛز عرض، حضرت زہرا کرِ سون نذرِ عقیدت قبول۔ سلامت امام زمانہ، یِمن جوانن ہٕنٛدِ صحت و سلامتی خٲطرٕ پرو بابا بلند صلوات۔ ذاکر ونان، کوٚر حل مشکل شاہ مردٲنی، کوٚر حل مشکل پرٛٮ۪تھ نبیَس۔ پرٛٮ۪تھ نبیَس، پرٛٮ۪تھ نبیَس۔ یُس برقرار نا، سُہ چھُ مشکل کشا جناب امیر المومنین علیہ السلام۔ خدایا شفیع چھُ یِہوٚے مشکل کشا۔ ییٚمِس یہِ مشکل، تٔمِس چھُ عالم مشکلن منٛز بدلہٕ آمُت۔ وٕنکیٚس چھِ مُسلمان جایہِ جایہِ مشکلن منٛز بدلہٕ آمٕتۍ۔ وسیلہٕ چھُ مشکل کشا، یُس پرٛٮ۪تھ نبی سٕنٛدِس ؤلین ہٕنٛدِس مشکلس برقرار آو۔ خدایا، یِمن ہٕنٛدۍ مشکل کر آسان، یِہِنٛدۍ مشکل کر آسان۔ کوٚر حل مشکل شاہ مردٲنی پرٛٮ۪تھ نبیَس۔ شاہ مردان چھُنا امیر المومنین، شیرِ اللہ چھُنا امیر المومنین۔ کوٚر حل مشکل پرٛٮ۪تھ نبیَس۔ سُہ اوس وٕچھان کیُتھ مُشکِل چھُ۔ سُہ اوس وٕچھان کیُتھ مُشکِل چھُ۔ تَتہِ چھُ مُشکِل کُشٲیی اوس کران۔ اے ؤلِیَن، مُہِمت نہ پکالیوا۔ پرٛٮ۪تھ کٲنٛسہِ ؤلِیَس تِژھ آلو کَرٮ۪س۔ تٔمِس ہا کَرِ مُشکِل کُشٲیی امیر المومنین۔ ؤلِو پنٕنۍ پنٕنۍ مُشکِل ترٛٲوِس برونٛہہ کنہِ۔ مٲلِک آیو مُشکِل کُشا۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ پنٕنۍ مُشکِل، اکھ اکھ ترٛایہِ پنٕنۍ عرضی، آلو کرن شیرِ خۄدایس، کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ یہِ مُشکِل پرٛٮ۪تھ نبیَس۔ حضرت زہرا کٔرۍ تو یہِ فرض قبوٗل۔ جناب زہرا کٔرۍ تو یہِ فرض قبوٗل۔ کیٛاہ بابا ٲسِو وَنان؟ اے عزادارو، اے پنٕنۍ پنٕنۍ مُشکِل ترٛاوو سر برٛونٛہہ۔ خدایا وسیلہٕ در چھُے امیر المومنین، وسیلہٕ در چھُے بیمارِ کربلا۔ یس یہِ مُشکِل تس مُشکِل کر آسان۔ خدایا یِمن بیمارن وقت دِ شفا، یِمن مخصوٗص بیمارو چھُ التماس کوٚرمُت۔ علاقس منٛز چھِ بیمار، زنہِ مرد بیمار، یِمو تہِ بیمارو التماس کوٚرمُت۔ خدایا یِمن بیمارن وقت دِ شفا۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ سیٖنے خدا سارے کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ ہے بابا، تو زُو اَتھ وقتس۔ ہے زُو، بابا، زُو۔ ہے زُو، بابا، زُو۔ آے آگ سانیو کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ مُشکِل ترٛاووس برٛونٛہہ کَنہِ۔ أسۍ ہے فقیٖر چھِ آمٕتۍ۔ عرضی ترٛاووس برٛونٛہہ کَنہِ مُشکِل کُشاس۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ سُہ سیٖنے خدا سارنٕے وقتہٕ کار۔ ہے بابا، سُہ بابا۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ سیٖنے خدا سارنٕے وقتہٕ کار، یِوان پکار، سُہ سیٖنے خدا سارے۔ وقتہِ کارٕے یِوان۔ ییٚمِس ضروٗرت ٲس آسان، أمِس اوس یِوان بکار کُس؟ جناب امیر المومنین۔ حضرت زہرا کٔرِو فرض قبوٗل۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ سُہ سیٖنے خدا سارے۔ دپان، اتہِ تہِ اگر کانٛہہ بکار آو نا، ییٚتنس نہٕ یوٗسفس کٕہٕنۍ بکار آو، تتنس تہِ آو سُہ بکار مُشکِل کُشا۔ دپان، امے یوت وِزِ نہٕ کینٛہہ، امے یوت وِزِ نہٕ کینٛہہ۔ ییٚلہِ حضرت یوسف درٛاو نا، تۄہہِ چھُو بوٗزمُتٕے، پتہٕ پتہٕ ٲسٕن دَرِ ناو پکان۔ کیٛازِ؟ بٲے امان ٲس پکان۔ اللہ اللہ رۄبِ دیران ٲس نا، مگر تسلیٖم اوسُس کانٛہہ دِوان۔ کیٛازِ؟ بیٚنٮ۪ن بٲے ووت زَرٕ پٮ۪وان زہر۔ بیٚنہِ باے کھایہِ ژھانٛڈان زہر۔ کیٛاہ چھُ آسان کران؟ شمع زارن ؤلۍ دِوان، شمع زارن۔ یہِ ییٚلہِ ووت امام حسین شہادتس پٮ۪ٹھ، پرنٲیزیو، مگر یہِ نظم اوس صحیح۔ امام حسین کٔرِو یہِ پرُن قبوٗل، علی اکبر کٔرِو یہِ پرُن قبوٗل۔ امام حسین ووت شہادتس پٮ۪ٹھ۔ ییٚلہِ علی اکبرس گاہے تشریف ژھانڈان، گاہے کھوکھرِ ژھانڈان، ییٚلہِ نہٕ کُنہِ اَتھِ آسٮ۪س آمُت، فریاد آسن لیٖکھمٕتۍ پوترٕ مٲلۍ۔ اما ییٚلہِ علی اکبر شہادتس پٮ۪ٹھ ووت، عزادارو تۄہہِ چھُو وُچھمُت، أمِس وُچھنٕے چھُ دِل مُبارکس، أمِس کانہہ فراہم۔ اللہ اکبر۔ زمین کربلا پٮ۪ٹھ تُلُن، زمین کربلا پٮ۪ٹھ تُلُن، پننٮ۪ن زانوٕے پاکن پٮ۪ٹھ رٹُن۔ اما عزادارو، ہے یتھ مجلس منٛز چھِ دَہ پوترٕ مٲلۍ، ہے یِمن پوترٕ مالٮ۪ن کربلا۔ أمِس چھِ کۭتیاہ جوان، ہے یِمن پوترٕ مالٮ۪ن اَتہِ کوٗتاہ سۭتۍ۔ آیا، ہے ژےٚ چھُے نہٕ یہِ پوترٕ دۄہ وُچھمُت۔ ہے ییٚتہِ کۭتیاہ جوان، یِم اَسہِ أچھن برونٛہہ کنہِ درٛاے، یِمن کرِ محشوٗر پروردگار علی اکبرس سۭتۍ۔